Os moles oba ak tengun muktajian. Hadrat Rasool Kareem cho hazir nazir. Sallallahu. Lukanos monun. Hazrat Rasool Kareem cho na hazir nazir bront kanye. Yim cho olma. Mama lag bishon. Do cho pata dalil kya ditsan? دوبني شيطان آشا حاضر ناظر ميون نبي آشنا حاضر ناظر شيطان چنا حاضر ناظر چنا پرات کن جائے اے مقتدین بیوٹ شی بر تاپی دلس ہتا شیطان لئین اگر حاضر ناظر چو ميون نبی کیا چنا حاضر ناظر اچکت وازن پرن تاپی ہندسن مگر ٹوپ لگی تمس یمس قوت مدافعت کمزور آس امیون سسٹم آس کمزور میت کور بیان ہے حدا والا ٹھیک ہاں انہوں حضرت رسول اکرم چپرت کن جائی موجود ہا سامین او چھنا رسول اکرم ہر کن جائی موجود کیا شیطان آچا حجر نجر میون نبی آچنا حجر نجر و جوزان سبحان الله نارا تو چو پاتے ترو ایسی زوال یا پر ہے بابا ہے یا سچو ہو جر ناجر میں کر سون جا امیس منا مولی صبس مولی صب سچو گنابی دا گوان سچیا تمنا بوات مدینہ حتر سچو کمیشن تمنا بربری حضراتن چھو زیادہ عشق تمن چھو مدینہ تم چھ ہر کن جائے بواتا مدینہ آ مولی صبا ژے چھیا مدینہ گژھنک شوق دومن کیاز چھم نہ شوق نونس کیا کرنی چھ یژن ایتا چھنا روزے شریف تا تیز درود پرا ژو چھو نہ ژو برون ٹکانی ون کو چھ تور گژھن تور کیا کر چھ گژھن ژٕ کر اعلان دپکھ ہیا لوکو پانٛژھ لچھ مہ کٔرِو خرٕچ ییٚتہِ پٮ۪ٹھ چھُو مدیٖنہ گژھان تتہِ چھُو روزے شریٖفس پٮ۪ٹھ سلام کران رسول اکرمن سُہ حظ چھُو برونٛٹھ کَنہِ بٔلۍ چھُو کران پانٛژھ لچھ زایہِ کیاہ کرنہِ گٔژھِو تور مولی صٲبن سُہ چھُ برونٛٹھ کَنہِ بس أمۍ کوٚر پتہٕ نتا اکھ عرب مسلمانا چھُ گژھان ییٚمہِ اعتقاد مدیٖنہ روزے شریفس منٛز چھُ رسول اکرم تتہِ چھِ پران درود تیز چھنا سال وۄنۍ چھُکھ ژٕ ونان سُہ چھُ ہر کُنہِ جایہِ تہٕ تیٚلہِ کیاہ کرُن مدیٖنہ گر کیاہ کرنہِ گژھو شیخ مودی صٲب دہلوی بڑوَن رحمت اللہ یہِ اوس مدیٖنہ یونیورسٹی منٛز پران کیاہ اوس یہِ اوس سٹوڈنٹ تۄہہِ نوجوان صٲب پرن والٮ۪ن ونان یِم کالیج یونیورسٹین منٛز یِم بوٗزِن کتھ کیازِ یِمن چھُ تتہِ پتہٕ سر یِم نہٕ پوٚرمُتُے سُہ آسان دُنیٲوی پٔرۍ پٔرۍ گوٚمُت فیل تَمہِ سۭتۍ کنیکشنٕے ژھیوٚنمُت پتہٕ لگان دیٖنٕکۍ دم دِنۍ پتہٕ لگان اعتقاد اعتقادٕکۍ دم دِنۍ یِمن سانٮ۪ن نوجوانن کران برین واش وَلہٕ بوز عارفہِ بِللہ مدیٖنہ یونیورسٹی ہُنٛد شاگِرد یہِ اوس اَتھ سبق پران مگر أمۍ سُنٛد معموٗل اوس أمۍ سُنٛد ییٚلہِ صُبحس نیرِ ہا نہ مدیٖنہ یونیورسٹی یہِ اوس نہٕ ڈایریکٹ گژھان مدیٖنہ یونیورسٹی یہِ اوس گۄڈٕ گژھان نبی سٕنٛدِس روزَس پٮ۪ٹھ ہاے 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 نبی سٕنٛدِس روزَس پٮ۪ٹھ وَلہ بہٕ وَنے اعتقاد کَتھ چھُ وَنان پتہٕ ییٚلہِ اَتہِ پٮ۪ٹھ اوس نہ نیران یونیورسٹی اورٕ ییٚلہِ یِوان اوس گرٕ اوس نہٕ یِوان ڈیرَس پٮ۪ٹھ اوس نہٕ یِوان یِوان کوٚت اوس ہاے ہاے روزے رسوٗلَس پٮ۪ٹھ یورٕ ییٚلہِ گژھان نبی سٕنٛدِس روزَس پٮ۪ٹھ اورٕ ییٚلہِ یِوان نبی سٕنٛدِس روزَس پٮ۪ٹھ ہو شیخ مودی صٲب دہلوی کران کیاہ اوسُکھ دوٚپُن یوٗت اوسُم رِشتہٕ پَنٕنِس مدیٖن کِس تاجدارَس سۭتۍ یورٕ ییٚلہِ گژھان اوسُس گۄڈٕ اوسُس کھڑا پَنٕنِس نبی یَس پٮ۪ٹھ دروٗد سلام پَران
اور یلی مانوس گڑوس نبی اس پر درود سلام پران ادوس ڈیرس پڑی ون مگر اخرات اوس دیس یرود معمول زندگی ہن اخرات اوس اما مز گو بخت بیادار میں دو مز بخت کیا گو بیادار کوڑ مال جی نوکری نچو مال لگی نوکری زمن کنال جورا ما ہدیت ربی لج دہ مرا مائی کنجوی ما گو چوت کان سزرا پت چک نبر نیرن بخت گو بیادار دبنی یا گو چاہیے بخت بیادار کوڑ لگی نوکری چھے نچو لگی نوکری چھے یو گو چھے بخت بیادار حد میں من چھے کیا بخت گو ہی بیادار دبن میں گو بخت بیادار میں میلو نبی سن دیدار سوچتا نہیں جماعت میں نے نم لول والے ایمان میں نے نو جوانن کرتا نبی پنی لولچ اخز ستا یہ چھم نبی سن دیوان بان یہ چھم نبی سن پروان بان جالب گر حضور علیہ السلام دبن حدا گبرا چشی مدین تراؤن چشی مدین چشی ملکہ سنے ہندوستان دبن میں کور عرض مگر اس بل لگاتار دون ترین دونوں شان دبن میں کور ما عرض آئی کی دو میں استاد میں آن نبی کائنا تمنا کرن اس گسو مدین میں شکتو مدین مدین کرن میں شکتو مدین مدین کرن دبن حدا گبرا چکیا گارو چی چمان صاحب دبن حضر میں شنا محمود رود مسجد گئی ہوں بجو صبح ستی چوانی تو رابزہ سپڑی ہوں درو سلام پرا شام ستی ہوں درو سلام پرا یہ نظر پہ ہندوستان کا ستاد کیا کر کچھ فکر کیا فکر کیا چیز فکر کیا یہی گیس یہی فکر کریو بیدار جوانو تو اچھو اعتقاد پھالے تو بھولے پات کرنے کوئی نہیں کوٹ سوب کی یل چھ پھلک یل چھ دیل پھالے پات کرنے کوئی نہیں گستاک چکے یل چھ دیل پھالے اللہ اللہ دبن اور پھرمو حضور آدھا گو برات کیا شک ہمان گام میں چھ پاتا چھ شی سیم ایکٹیویٹ چھ یت جاسک تیدن چھ شی سنی بدور دبن ناز میں کور عرض ناز میں وانت میں کیا کر دبن آدھا گو برا یہ تو سک پڑھا ہم تا چھوی پڑھنا ہون یہ تو سک سٹوڈن تا چھوی استاد بنن تا چھوی بنن نیر ایمیلی چھ سچ بیٹ چھ بنن کو استاد آنز میں کیا کر دبن یہ دو حسا سکی وان پرنے ویت دو حسا سکی وان پرنے ویت شام سل جیارس پڑھوا دیر ایشان نماز ایجی ادا کرن آنز کرن دبن آج جائی نماز ایجی بوت کرن مینس روز سکن بابو جو بڑی پتہ پہ سبحان اللہ یہ ام پتہ اس کہتے ہیں مجھے کنیکشن کیا چھو مجھے کنیکشن کیا چھو یہ ہی کنیکشن کیا چھو ایک اس امتی ساسم تاہی دولو والے تو بھئی جائے نماز آسک میں نے سراؤز اس کن بھت کران انس پت کیا کر تو بھئی پتہ ہے جتی تھائی پر معمولن درود سلام پران ات پر میں نے سراؤز اس بروکنی اوسک پتہ ہے جا حال کیا گیسی پتہ اس والن کمر سے والا طلاق کری اس مانگ پھیرات تو بھئی کال بھی گزارے مرد حال شو پیش مرد کامل پاما دبن یل میں جائی نماز روح کر مدین کس تائج دار اس کن قسم با خدا زتوہن ورین رود معمول زتوہن ورین رود معمول دو اوسس گزارن ہندوستان چی سر زمین منز رات اوسس گزارن مدین کس تائج دار اس کن رات اوسس گزارن مدین کس تائج دار اس کن اشک دائی پاملیت وال بینی نبی چھوڑا حیات حتا کاسد مر پیئی آو چاچک رات مغل سدخون پتر ان کتابوں کا مطالعہ کرو ان بزرگوں کی سیرت مطالعہ کرو پھر پتا چلے گا نبی حیات یا ہم ممات نبی اس ووتا پندہ شبری قبر مبارک اس من ووتا کات کرو اس بور ست تیم ساتو اس یاری کرن پنن یارن اس بور چو بھنی کسی یاری کرن میں ثابت کر کے دیتا ہوں خدا کی قسم قرآن اور حدیث سے اقبال آثار تیم گوری گئی داد کنیت ان کا اس مشکل گئی تھی یم ساتھ اس بانو اسوان نبی گو میسید میسی منیو استغفر اللہ نو اب نہیں چلے اب علم کی بات علم کی بات علم کی بات با
بس ستوڈنٹ پڑھان شردار بچس ون چس بہ استاد نش پڑھان بس ون مفتی اس کلاس دیوان اب مگر تیل تے گئی تقریباً باتھ رو آبری پھیلڈس من نسان اعتقاد اس تو محبت اس خدمت کران ہم پتھائی واری اکھند مگر اس کو مقابل انشاءاللہ تاجداری کائنات دتار تیتری جماعت اس خدا